بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین، آز چھُس بہٕ بیٚیہِ اَکہِ لٹہِ تُہنٛدِس خدمتس منٛز اکھ نٔو کٲشِر دٔلیٖل ہٮ۪تھ حٲضِر۔ دپان، یہِ چھِ واریاہ پرٛٲنۍ دٔلیٖل۔ دپان، یہِ اوس اکھ مُلک اکھ، أتھۍ مُلکس منٛز اوس اکھ بادشاہ روزان۔ دپان، أمِس بادشاہس ٲس ییٖژ دولت، ییٖژ ٲس نہٕ کُنی مُلکس منٛز کٲنٛسہِ بادشاہس دولت۔ دپان، یہِ اوس سٮ۪ٹھاہ عٲشہِ موٚنٛد بادشاہ۔ أمۍ سُنٛد محل یُس اوس، أمِس بادشاہ سُنٛد محل، اتھ ٲسۍ ساسہٕ بٔدی کمرٕ۔ دپان، اتھ منٛز ٲسۍ 12 کمرٕ تِم، یِمن منٛز زن صرف سۄن، چٲنٛدۍ، قۭمتی زیور اوس 12 کمرن منٛز۔ دپان، امیُک یُس آنگُن اوس، یہِ اوس واریاہ بوٚڑ۔ اتھ ٲسۍ لگان کینٛہہ رٮ۪تھ أنٛدۍ أنٛدۍ نژنس، تیوٗت بوٚڑ اوس یہِ آنگُن۔ دپان، دولت کۭژاہ ٲس أمِس بادشاہس، أمِس ٲس نہٕ پننہِ دولتٕچ پاے کینٛہہ، یہِ اوس صرف عٲش تہٕ آرام کران۔ أمِس اوس سورُے کینٛہہ مٔشِتھ گوٚمُت، یہِ اوس پننٮ۪ن عٲشن تہٕ آرامن سۭتۍ مس۔ یُس اتھ مُلکس منٛز یِم لُکھ ٲسۍ، یہِ اوس نہٕ تِمن تہِ سَنان، کُنی اوس نہٕ یہِ سَنان، ییٖژ ٲس أمِس دولت، یوٗت اوس أمِس عٲش تہٕ آرام۔ زنانہٕ آسہٕ أمِس 12۔ کٔژ زنانہٕ آسَس؟ 12 زنانہٕ آسہٕ أمِس۔ دپان، یِمے آسہٕ ییٖژ خوٗبصوٗرت، ییٖژ خوٗبصوٗرتی تہِ ٲس نہٕ کُنہِ مُلکس منٛز کٲنٛسہِ لڑکی، یِم أمِس خوٗبصوٗرت 12 زنانہٕ آسہٕ۔ دپان، یِم 12 زنانہٕ آسہٕ أمِس، یِم 12 کمرٕ یِم ٲسۍ، یِمن منٛز یہِ زیور اوس، سۄن اوس، یِم ساروی کھۄتہٕ بٔڑۍ قۭمتی کمرٕ ٲسۍ، یِمن منٛز یہِ زیورات اوس، سۄن اوس، قۭمتی زیور اوس، یِمنٕے کمرن نزدیٖک اوس اکھ اکھ کمرٕ بیٚیہِ یِہُنٛد آرام گاہ، یتھ منٛز یِم أمۍ سٕنٛز زنانہٕ آرام آسہٕ کران۔ کاہ زنانہٕ آسہٕ أمۍ کرِمَژٕ پننہِ چویسہِ پٮ۪ٹھ، مطلب، پانہٕ آسہٕ أمۍ پسنٛد کرِمَژٕ تِم کاہ زنانہٕ، یِمن سۭتۍ أمۍ نکاح اوس کوٚرمُت۔ مگر یۄس بٔہِم زنان ٲس، ساروی کھۄتہٕ زِٹھ اکھ، یۄس زِٹھ اکھ ٲس، سۄ ٲس أمِس کٔرمٕژ کٔمۍ؟ مٲلۍ تہٕ ماجہِ پسنٛد۔ یُس أمِس مول تہٕ موج بادشاہس اوس، تٔمی ٲس اکھ زنان یِہٕنٛز پسنٛد کٔرمٕژ۔ سۄ ٲس ساروی کھۄتہٕ زِٹھ۔ یِم باقٕے کاہ زنانہٕ آسہٕ، یِم آسہٕ أمۍ پننہِ پسنٛدِ پٮ۪ٹھ کرِمَژٕ۔ بہرحال، دپان، دۄہا دۄہا چھُ گژھان، یہِ چھُ عٲشن تہٕ آرامن منٛز، أمِس چھُنہٕ نیٚبرِم ہوا نوا پَیا کِہیٖنۍ۔ دپان، ٲخٕر کار کٔر أمۍ بادشاہن اَکہِ دۄہ کٲم، دوٚپُن، بہٕ گژھٕ ہا کُنہِ جنگلس منٛز شِکار کرنہِ۔ دپان، یہِ ووٚتھ تہٕ درٛاو کُنُے زوٚن، بیٚیہِ نیوٗن نہٕ سۭتۍ کٕہٕنۍ۔ دپان، یہِ ووت أکِس جنگلس منٛز، اتہِ چھُ ہِرن اکھ، یہِ دروڑیو أمۍ سٕے پتہٕ۔ دپان، ییٚلہِ یہِ أمِس پتہٕ دروڑیو، یہِ چھُ أمِس یِتھ کٲٹھۍ پتہٕ دَوان، مگر یہِ چھُ ژلان، یہِ أمِس أتھۍ لوٚگ نہٕ کِہیٖنۍ۔ دپان، یہِ گوٚو واریاہ دوٗر۔ دپان، اتہِ لٲجِن بٲرِش۔ یِژھ لٲجِن بٲرِش، یُتھ ووٚتھ طوٗفان، دپان، اتہِ چھُنہٕ یِوان اتھی کینٛہہ، انہِ گوٚٹ گوٚو سٲرسٕے۔ دپان، ٲخٕر کار آو یہِ بادشاہ اورٕ دَوان دَوان أتھۍ طوٗفانس منٛزٕے۔ دپان چھُ، بہٕ کوٚت گژھٕ وۄنۍ؟ دپان، یہِ ووت، اتہِ وُچھُن اکھ غار اکھ، اکھ گۄپھ اکھ، یہِ ووت اتھ گۄپھِ نزدیٖک۔ ییٚلہِ یہِ اتھ گۄپھِ نزدیٖک ووت، دوٚپُن، بہٕ اژٕ أتھۍ گۄپھِ منٛز، بہٕ کرٕ تتہِ آرام۔ ییٚلہِ یہِ اوٚت ووت، اتھ گۄپھِ منٛز ژاو، اتہِ کیٛاہ وُچھُن؟ اتہِ وُچھُن اکھ بُزرگ اکھ، یوٗت خوٗبصوٗرت، یوٗت حُسن أمِس عطا کوٚرمُت اللہ تعالیٰ ہن، اتھ گۄپھِ روشنی امہِ چی۔ یہِ کیٛاہ وُچھُن کران؟ یہِ وُچھُن اللہ تعالیٰ سٕنٛز عبادت کران۔ یہِ وُچھُن اللہ تعالیٰ سٕنٛز عبادت کران۔ کُس؟ یہِ شخص۔ حُسن کوٗتاہ اتھ گۄپھِ منٛز تہِ، امہِ کُے گاش، امی حُسنُک گاش۔ دپان، یہِ ییٚلہِ اور ژاو، یہِ بیوٗٹھ اتٮ۪ن پتھر، رُکیو، دوٚپُن، یہِ مۄکلایہِ اللہ تعالیٰ سٕنٛز عبادت کٔرِتھ، ادٕ کرٕ بہٕ أمِس سۭتۍ کتھ۔ ٲخٕر کار عبادت ییٚلہِ أمۍ مۄکلٲو کٔرِتھ، امہِ پتہٕ ووٚتھ یہِ تھوٚد، أمۍ وُچھ اتہِ امی مُلکُک بادشاہ، أمۍ پرٛزنوو یہِ۔ دوٚپنَس، بادشاہ سلامت، ژٕ کتہِ یور؟ یہِ ووٚتھُس واپس، دوٚپنَس، بہٕ آیاس شِکار کرنہِ۔ بہٕ آیاس یتھ جنگلس منٛز شِکار کرنہِ، آز گوٚیوم شِکارُک شوق۔ کٔمی چھم نہٕ کٕہٕنۍ گرِ، ہر کانٛہہ چیٖز چھُ، مگر آز گوٚوم شوق پانہٕ کرٕ ہا شِکار۔ مگر ییٚتہِ ووت طوٗفان، مےٚ ہیوٚک نہٕ شِکار کٔرِتھ کِہیٖنۍ، سُہ شِکارے گوٚو اتھ تل۔ دپان، یہِ خۄدا دوس ووٚتھ أمِس، یہِ اللہ تعالیٰ سُنٛد نیک بندٕ ووت أمِس، دوٚپنَس، بادشاہ سلامت، پرواے چھُنہٕ کینٛہہ، بیٚہہ پتھر۔ دپان، أمۍ تُج کٔنۍ اکھ اتٮ۪ن تھوٚد، امہِ کنہِ تل درٛاو ماز۔ أمۍ تہِ اوس اوٚنمُت شِکارا اکھ کٔرِتھ، تھوٚمُت اوسُن پانس نِش۔ دپان، أمۍ کوٚر یہِ پننیو اتھو سۭتۍ تیار۔ ییٚمہِ ساتہٕ یہِ تیار یہِ کوٚرُن، یہِ دیُتُن بادشاہس۔ دپان، ییٚلہِ یہِ بادشاہ چھُ کھٮ۪وان، أمِس آیہِ یِژھ لطافت، أمِس ڈٔلۍ مغزٕے بادشاہس، بہٕ کیٛاہ چھُس کھٮ۪وان؟ بہٕ کیٛاہ چھُس کھٮ۪وان؟ دَپان، یہِ ووٚتھ أمِس، یُس یہِ اَتہِ یہِ فقیٖر خۄداے اوس اَتھ گۄپھِ منٛز، دَپان، یہِ ووٚتھ أمِس، دوٚپنَس، دُنیہٕچ نعمژٕ چھَم کھٮ۪مژٕ۔ کانٛہہ نعمت چھَنہٕ سۄ یۄس نہٕ مےٚ کھٮ۪مٕژ چھِ۔ بادشاہ چھُس، مگر یۄس از کھیٚیَم چانہِ اَتھٕ یہِ نعمت، اَتھ چھِ الگٕے لطافت اَکھ، الگٕے لطافت چھِ اَتھ۔ از باسیوم مےٚ کھیوٚو کینٛہہ۔ تہٕ وۄنۍ کھٔژٕم نِندٕر ہِش، بہٕ کَرٕ ہا آرام، بہٕ کَرٕ ہا آرام۔ دَپان، أمۍ دوٚپُس، پَرواے چھُنہٕ کینٛہہ، کَر ژٕ راتَس ییٚتی آرام، صُبحَس تام گژھِ یہِ ہوا نیٚبرٕ کَم، طوٗفان گژھِ کَم، ژٕ نیرَکھ خۄدایَس حوالہٕ۔ دَپان، یہِ بادشاہ شوٚنٛگ۔ دَپان، یہِ شوٚنٛگ أتی۔ دَپان، ییٚلہِ أمِس نِندٕر أمِس بادشاہَس پیٚیہِ، أمۍ وُچھ خواب۔ خوابَس منٛز وُچھ أمۍ پَنُن پان بادشاہ۔ پَنُن پان وُچھُن خوابَس منٛز تہِ یی، بہٕ چھُس بادشاہ۔ مےٚ دولت، ییٖژاہ مےٚ ہُتھ کٔنۍ دولت، تَمہِ کھۄتہٕ ژۄگنہٕ وُچھُن دولت اَتھ خوابَس منٛز پانَس۔ محل وُچھُن، سورُے کینٛہہ وُچھُن۔ یِم زنانہٕ 12 تہِ وُچھن بدلٕے، 12 زنانہٕ وُچھن پانَس۔ سٮ۪ٹھاہ خوٗبصوٗرت، یِژھ خوٗبصوٗرتی نہٕ کُنی۔ مگر یِمو منٛز کیٛاہ وٕچھِن؟ اکھ زنان وٕچھِن یِمو منٛز نقاب دِتھ، مگر تٔمۍ ہووُس نہٕ پنُن بُتھ کِہیٖنۍ۔ یہِ چھُ یی وسان، یہِ گوٚو ہُشار۔ ییٚلہِ یہِ خواب مۄکلو وٕچھِتھ، یہِ گوٚو ہُشار۔ ییٚلہِ یہِ ہُشار گوٚو، أمِس وٕچھ أمۍ، یُس یہِ خۄدا دوس اوس اَتہِ، فقیٖر خۄداے اَتھ گۄپھِ منٛز، أمۍ وٕچھ أمِس عٲرق وسان۔ دوٚپنَس، عالم پناہ، بادشاہ سلامت، ژےٚ کیٛازِ عٲرق وسان؟ دوٚپنَس، مےٚ وٕچھ خواب، خوابَس منٛز وٕچھُم یِتھ کٔنۍ۔ خوابس منٛز وٕچھُم یِتھ کٔنۍ، یِتھ کٔنۍ۔ دولت وٕچھُم، سورُے وٕچھُم، 12 زنانہٕ وٕچھم پانس، یِتھ کٔنۍ تہِ چھم۔ مگر اکھ زنان وٕچھِم، تٔمۍ ہووُم نہٕ پنُن بُتھ کِہیٖنۍ۔ یِہوٚے چھُم دٮ۪ماغس منٛز نژان، یہِ کیٛاہ وٕچھ مےٚ، أمۍ کیٛازِ ہوو نہٕ مےٚ پنُن بُتھ؟ دَپان، یہِ ووٚتھُس، دوٚپنَس، عالم پناہ، یہِ ووٚتھ أمِس بادشاہس، دوٚپنَس، بادشاہ سلامت، ژےٚ چھے گرِ 12 زنانہٕ۔ دوٚپنَس، ٹھیٖک۔ دوٚپنَس، اَمہِ خوابُک تعبیٖر وَنَے بہٕ چھُ کیٛاہ؟ ژےٚ چھے 12 زنانہٕ۔ کَہیو زنانو چھُ ژےٚ سۭتۍ کوٚرمُت خانٛدر دولت موٗجوٗب، ژےٚ چھے دولت۔ تِمو چھُے کوٚرمُت دولت موٗجوٗب ژےٚ سۭتۍ خانٛدر۔ اکھ زنان چھے ژےٚ تِمو منٛز، 12 زنانہٕ چھے ژےٚ۔ کَہیو چھُ کوٚرمُت ژےٚ سۭتۍ خانٛدر چٲنۍ دولت وٕچھِتھ، مگر اکھ یۄس اَکہِ چھُے ژےٚ کوٚرمُت ژےٚ سۭتۍ خانٛدر، سۄ چھے ژےٚ دِلی محبت کران، سۄے چھے ژےٚ نیک زنان، سۄ چھے سۄے اکھ ییٚمۍ نہٕ ژےٚ خوابس منٛز بُتھ ہووُے کینٛہہ۔ مگر وۄنۍ چھے ژےٚ 12 زنان، یہِ چھَنہٕ پَیی سۄ کۄس اکھ چھے ژےٚ بَہیو منٛز، ییٚمۍ نہٕ ژےٚ بُتھُے ہووُے، اکھ چھے ژےٚ تِمو منٛز نیک۔ یہِ ووٚتھُس واپس، دوٚپنَس، مےٚ دِتہٕ بیٚیہِ یِہوٚے ماز تیار کٔرِتھ۔ بہٕ کھٮ۪مہٕ ہا بیٚیہِ یِہوٚے، مےٚ یی ہا بیٚیہِ نِندٕر، بہٕ وٕچھِ ہا خوابس منٛز، بہٕ وَنہٕ ہا تٔمِس خوابس منٛز، مےٚ تُل تہٕ یہِ پَنُن روے ہاو تہٕ مےٚ، بہٕ پرٛزناوہَن سۄ خوابس منٛز۔ یہِ ووٚتھُس، دوٚپنَس، نہ، اَمہِ خٲطرٕ چھُنہٕ ژےٚ یہِ کَرُن کینٛہہ، اَمہِ خٲطرٕ چھُ ژےٚ واپس گژھُن پنٛنِس محل خانَس منٛز۔ پنٛنِس محلَس منٛز چھُ ژےٚ واپس گژھُن، ژےٚ چھُے پنٛنٮ۪ن زنانَن آزمٲیِش کَرٕنۍ۔ ژےٚ تَری پانَے فِکرِ، دولت خٲطرٕ کٔمۍ چھُ ژےٚ سۭتۍ خانٛدر کوٚرمُت تہٕ محبت کۄس چھے ژےٚ کران ساروی کھۄتہٕ زیادٕ۔ ییٚمِس نہٕ چانہِ دولتٕچ ضروٗرت چھِ کینٛہہ، تٔمِس چھِ چٲنۍ ضروٗرت۔ دوٚپنَس، یہِ کِتھ کٲٹھۍ کَرٕ بہٕ؟ دوٚپنَس، ٹھیٖک۔ دوٚپنَس، بہٕ یِمہٕ، ژٕ گژھ صُبحَس وارٕ کارٕ۔ بہٕ یِمہٕ تور اکھ مُسافِر لٲگِتھ، اکھ فقیٖر لٲگِتھ۔ پتہٕ دِمہٕ بہٕ چٲنِس دروازس دستک، ژٕ دِزِ مےٚ اجازت اندر اژنُک۔ ییٚلہِ بہٕ اندر اژٕ، کھٮ۪ن چٮ۪ن کیٛاہ آسہِ مےٚ، سُہ کھٮ۪مہٕ بہٕ۔ تَمہِ پتہٕ وَنَے ژےٚ بہٕ کینٛہہ کَتھٕ۔ ییٚمہِ ساتہٕ ژےٚ بہٕ کینٛہہ کَتھٕ وَنَے، تَمہِ پتہٕ کَرٮ۪کھ ژٕ کٲم، ژٕ وۄتھکھ تہٕ نیرکھ مے سۭتۍ، دَپٮ۪کھ، مےٚ چھُنہٕ یہِ دُنیا ضروٗرت کینٛہہ، مےٚ چھَنہٕ یہِ دولت ضروٗرت کینٛہہ، بہٕ ہسا کَرٕ خۄداے سٕنٛز عبادت کُنہِ جایہِ۔ اَمہِ پتہٕ کٔرۍ زِ کٲم، یِم ژےٚ بٔرِتھ چھی تِم کمرٕ، سۄن، چٲنٛدۍ، قۭمتی زیور، ییٚمہِ سۭتۍ تِم بٔرِتھ چھِ، تِہنٛزٕ کُنٛزٕ کٔرۍ زِ کٲم، یِم دِژ سارنٕے زنانن اکھ اکھ کُنٛز۔ دٔپۍزٮ۪کھ، یہِ چھو دولت، یہِ گٔیوٕ تۄہی، مےٚ چھَنہٕ یہِ دولت ضروٗرت کینٛہہ۔ بہٕ ہسا نیرٕ ییٚتہِ، مےٚ نسا چھَنہٕ یہِ دولتٕے ضروٗرت، بہٕ ہسا کَرٕ کُنہِ جایہِ جنگلس منٛز، کُنہِ گۄپھِ منٛز اللہ تعالیٰ سٕنٛز عبادت۔ أتی تری ژےٚ فِکرِ، ییٚلہِ ژٕ تَتہِ نیرکھ، تٔتی تری ژےٚ فِکرِ، یِمو بَہیو زنانو، یِمو کَہیو زنانو ژےٚ سۭتۍ دولت موٗجوٗب خانٛدر آسہِ کوٚرمُت، تِمو منٛز یی نہٕ ژےٚ پتہٕ پتہٕ کٕہٕنۍ۔ مگر یۄس ژےٚ دِلی آسی محبت کران، چاہان آسی ژےٚ دِلی، سۄ یی ژےٚ پتہٕ پتہٕ، سۄ ترٛایہِ سورُے عٲش آرام، سۄ نیرِ ژےٚ پتہٕ پتہٕ۔ دَپان، بادشاہس آیہِ أمۍ سٕنٛز یہِ کَتھ پسنٛد۔ أمۍ سوٗنٛچ بادشاہن، دوٚپُن، یہِ چھُنہٕ لۄکُٹ نفر ییٚتٮ۪ن کینٛہہ، یہِ چھَنہٕ لۄکٕٹ ہستی کینٛہہ، یہِ چھُ کُس تام فقیٖر خۄداے۔ خۄداے سُنٛد ٹوٹھ بنٛدٕ۔ یہِ کتھ ہیٚکہِ یِہوٚے ؤنِتھ، باقٕے ہیٚکہِ نہٕ یہِ کتھ ؤنِتھ کٕہٕنۍ۔ دپان، یہِ بادشاہس ٲس نہٕ پَیی نٮ۪ماز کیٛاہ گٔے، عبادت کیٛاہ گٔے، یہِ اوس نہٕ اتھ سنان، یہِ اوس پننٮ۪ن عٲشن آرامن سۭتۍ۔ دپان، بہرحال، ییٚلہِ یہِ واپس ووت صُبحن تور، تہٕ أتھۍ سۭتۍ ووت یہِ تہِ کُس؟ یہِ اللہ تعالیٰ سُنٛد یہِ ٹوٹھ بنٛدٕ۔ دپان، ییٚلہِ یہِ اوٚت ووت، أمۍ دیُت دستک دروازس، یہِ ژاو اندر۔ دپان، ییٚلہِ یہِ اندر ژاو، أمۍ کھیوٚو کھٮ۪ن چٮ۪ن۔ دپان، أمۍ ییٚلہِ کھٮ۪ن چٮ۪ن کھیوٚو، تہٕ أمۍ چھِ واریاہ وۄنۍ سٲری بِہِتھ، تہٕ أمۍ لوگ أمِس وَنُن۔ دوٚپنَس، بادشاہ سلامت، بہٕ وَنہٕ ہاے وۄنۍ تِم کھٮ۪ن چٮ۪ن، وۄنۍ وَنہٕ ہاے کَتھا اَکھ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، یہِ دولت چھَنہٕ کٲنٛسی پوشان۔ یہِ چھیی نہٕ کینٛہہ یہِ دولت۔ ژےٚ چھُے بہتر یہِ دولت ترٛٲیِتھ ژھٕنٕنۍ تہٕ اللہ تعالیٰ سٕنٛز عبادت کَرٕنۍ کُنہِ جایہِ۔ تٔتھۍ منٛز چھُے سورُے۔ ییٚلہِ ژٕ اللہ تعالیٰ سٕنٛز عبادت کَرَکھ، اگر ژےٚ گۄناہ آسنی گٔمٕتۍ، یَتھ بادشاہتَس منٛز آسنی ژےٚ ضروٗری گۄناہ گٔمٕتۍ، ژےٚ کَرے خۄدا گۄناہ تِم سٲری معاف، ژےٚ ترٛایی سُہ جنتَس منٛز، تَتہِ آسنی ژےٚ عٲش تہٕ آرامٕے یوت۔ تَتہِ چھے نہٕ ژےٚ پریشٲنی کٕہٕنۍ۔ أمۍ ییٚلہِ أمِس یہِ ووٚن، دَپان بادشاہَن ووٚن یِمَن، دوٚپنَکھ، ٹھیٖک چھُ۔ دَپان، اَتہِ چھِ یِم سٲری، اَتہِ چھِ أمِس یِم زَنان تہِ سارے برونٛٹھ کَنہِ أتنٕے۔ یِمنٕے تھی ووٚننَکھ، یہِ اوس أمۍ پٕلان أمِس ووٚنمُت کیٛاہ چھُ کَرُن۔ دَپان، بادشاہَن کٔر کٲم، أمۍ ژھُن یہِ بادشٲہی لباس أتنٕے سورُے کٔڑِتھ، یہِ بادشٲہی لباس۔ اَمہِ پَتہٕ کیٛاہ لوگ أمۍ؟ أمۍ لوگ ژھیوٚنمُت لباس اَتہِ نَس۔ پرٛون لباس اَکھ، فقیٖر یِم لاگان چھِ، مُسافِر یِم لاگان چھِ، یِہوٚے لباس اَکھ لوگُن، ووٚتھ تہٕ درٛاو۔ دوٚپنَکھ، مےٚ چھَنہٕ یہِ دولت ضوٚرَتھ کینٛہہ۔ دَپان، یِمَن 12 کمرَن ہٕنٛز کُنٛزٕ تُجَن، دِژَن یِمَن 12وٕنی زَنانَن۔ دوٚپنَکھ، یہِ گٔیوٕ تۄہہِ دولت، کٔرِو وُمبرٕ عٲش تہٕ آرام پنٛنہِ مرضی پٮ۪ٹھ، یِتھ کٔنۍ خۄش چھُو تِتھ کٔنۍ کٔرۍزیو عٲش تہٕ آرام، تہٕ بہٕ کَرٕ وۄنۍ اللہ تعالیٰ سٕنٛز عبادت، بہٕ یِمہٕ نہٕ یور واپس کینٛہہ۔ دَپان، ووٚتھ تہٕ درٛاو، دَپان، ووت یہِ اَتھ غارَس منٛز واپس۔ دَپان، ییٚمہِ ساتہٕ یہِ اَتھ غارَس منٛز واپس ووت، دَپان، شام تام آو نہٕ اور کٕہٕنۍ۔ ٹوٹلی آو یہِ نہٕ اور کانٛہہ شام تام۔ دَپان، یہِ چھُ سونٛچان، دَپان، ییٚلہِ نہٕ شام تام کانٛہہ آو یہِ، دَپان، یہِ چھُ وَدان۔ أمِس چھُ اَکھ اَکھ اوٚش قطرٕ یوٗت بوٚڑ وَسان۔ یہِ چھُ دَپان، شاید چھِ یِم 12وَے زَنانہٕ، یِمو مےٚ سۭتۍ دولت کہِ خٲطرٕ چھِ مےٚ سۭتۍ، دولت وٕچھِتھ مےٚ سۭتۍ نِکاح کوٚرمُت، مےٚ سۭتۍ خانٛدر کوٚرمُت، مگر پَنٕنۍ یۄس محبت مےٚ کَرِ ہا، سۄ چھَنہٕ یِمو منٛز کٕہٕنۍ۔ دَپان، یہِ چھُ یی وَنان، دَپان، اور ژاے أمۍ سٕنٛز اَکھ زَنان۔ کۄس زَنان؟ ییٚمۍ سُنٛد ناو اوس گُل بانو۔ ییٚمۍ سُنٛد ناو اوس گُل بانو، یۄس أمِس زِٹھ زنان ٲس، یۄس أمِس مٲلۍ ماجہِ پننہِ مرضی پٮ۪ٹھ ٲسۍ أمِس سۭتۍ نِکاح کٔرمٕتۍ۔ دَپان، یہِ بادشاہ اوس ہُمن زنانن دِوان توجہ زیادٕ، ہُمن 11ن، أمِس اوس دِوان واریاہ کم توجہ۔ محبت اوس أمِس سۭتۍ تہِ کران، مگر توجہ اوس، سنان اوسُس نہٕ تیوٗت کینٛہہ۔ دَپان، یِہوٚے آیَس، أمۍ سٕے وٕچھُن ژھیوٚنمُت پۄشاک لٲگِتھ۔ أمۍ دوٚپُس، دوٚپنَس، میٛانہِ سرتاجہِ، مےٚ چھَنہٕ دولت ضوٚرَتھ، مےٚ چھُنہٕ کِہیٖنۍ تہِ ضوٚرَتھ دُنیاہُک، مےٚ چھُکھ ضوٚرَتھ ژٕ۔ یوٚتَن ژٕ گژھکھ، توٚتَن چھُسے بہٕ پَتہٕ پَتہٕ۔ دَپان، یہِ بادشاہ چھُ وَدان۔ یہِ چھُ یِتھ کٲٹھۍ وَدان، دَپان، أمۍ ترٛوو سجدٕ پَتھر۔ گۄڈٕنِکہِ لَٹہِ ترٛوو بادشاہَن اَتھ گۄپھِ منٛز پَنُن کَلہٕ خۄداے سٕنٛدِس دربارَس منٛز۔ دَپان، یُس یہِ فقیٖر خۄداے اَتہِ اوس، أمۍ تُلۍ اَتھٕ زٕ ہیوٚر کُن، اللہ تعالیٰ ہَس ووٚنُن، دوٚپنَس، اے میٛانہِ پاک پروردگار، مےٚ اوٚنُے یہِ بادشاہ یوٚتنَس تام، ترٛوو أمۍ سجدٕ پَتھر، اَتہِ پٮ۪ٹھ چھُے ژےٚ تام، ژٕ کِتھ کٲٹھۍ کَرَکھ أمۍ سُنٛد دِل موم، ژٕ کِتھ کٲٹھۍ بَناوہَن یہِ اَکھ مومِن؟ دَپان، ییٚلہِ أمۍ دُعا کوٚر تہٕ اللہ تعالیٰ ہَن بوٗز أمۍ سُنٛد دُعا۔ دَپان، أمۍ بادشاہَن ووٚن أمِس خانٛدارنہِ، دوٚپنَس، وۄنۍ بہٕ ییٚمہِ گۄپھِ منٛز نٮ۪بر نیرنہٕ کینٛہہ، مےٚ چھَنہٕ ضوٚرَتھٕے دُنیہٕچ دولت، مےٚ چھُنہٕ دُنیہٕچ ضوٚرَتھ۔ بَس، یُس مَزٕ مےٚ یَتھ گۄپھِ منٛز چھُ، اللہ تعالیٰ سٕنٛز عبادت کَرنَس منٛز مَزٕ چھُ، بَس، یہِ مَزٕ چھُنہٕ کُنہِ۔ سورُے چھُ ییٚتنٕے، اورٕ چھُنہٕ دُنیاہَس منٛز کِہیٖنۍ۔ یہِ بادشٲہی وادشٲہی چھُ سورُے بکواس۔ میٛانیو دوستو، یہِ اوس اکھ لۄکُٹ مۄکُٹ واقعہ اکھ، اکھ دٔلیٖل اکھ۔ اَسہِ چھِ اُمید تۄہہِ آسہِ پسنٛد آمٕژ یہِ دٔلیٖل۔ انشاء اللہ الرحمن، جلدی گژھو بیٚیہِ تہِ اکھ مزٕدار دٔلیٖل ہٮ۪تھ تُہنٛدِس خدمتس منٛز حٲضِر۔ توٚتام کٔرۍزیو انتظار۔ ٲسِن اجازت۔ خدا حافظ۔